وۄزجے دوٚپمَے، یُتھُے کٲم ژٕ مۄکلاوان چھَکھ، تیُتھُے چھَکھ گژھان زَن وَٹسٕے۔ زَن چھَکھ گژھان غٲبٕے، زَن چھُنہٕ پَتہٕ نیب نِشانٕے روزان کانٛہہ، بوٗزتھا؟ دوٚپمَے، توتہِ ییٖزِ ہا اَندَر کُٹھِس منٛز، مےٚ دیٖزِ ہا یِمَن کھۄرَن مۄٹھ۔ نہ ژےٚ پَیی چھے زِ یہِ پیٚچَن چھِ دۄہَس تھَکان بیٚہہ بیٚہہ۔ میون چھی نہ احساسا گژھان کِہیٖنۍ نہٕ۔ ہاں؟ دوٚپمَے، ژٕ نَے سُدرَکھ نہٕ یِتھ کٲٹھۍ بِلکُل تہِ کِہیٖنۍ نہٕ۔ ژَے کھٲڑٕکھ ییٚمۍ، یۄس یہِ بوبہٕ چھے نہ، ژٕ کھٲڑٕکھ أمۍ نَکھَس۔ یہِ مہٕ بول ژٕ، یہِ تھاو ژٕ اَتھ ذہنَس منٛز زِ یہِ چھِ یَتھ گَرَس منٛز بَس اَکھ نوکرٲنۍ، بیٚیہِ نہٕ کِہیٖنۍ، بوٗزتھا؟ یہِ مہٕ مٔشراو کِہیٖنۍ، بہٕ پھٕٹراوَے زنٛگہٕ۔ آنٹی، وۄنۍ حظ مۄکلٲوٕم کٲم، وَلہ۔ وَلہٕ حظ بیٖٹھٕس قسمَس بَس یِتھَے کٲٹھۍ حظ ٲیَس یَتھ کَمرَس منٛز۔ مےٚ حظ دوٚپیُم، مےٚ چھٔلۍ پَلو تہِ، ڈوٗم تہِ، بانہٕ تہِ چھٔلِم، بَتہٕ وَتہٕ سُہ تھوٚوُم سٲلِم رٔنِتھ۔ مےٚ حظ دَپیُم، بہٕ بیٚہمہٕ وۄنۍ پَتھَر تہٕ بہٕ کَرٕ آرام 2-4 مِنَٹ۔ بہٕ حظ ٲسٕس تھٔچمٕژ واریاہ زیادٕ، بہٕ نہ حظ چھَس نہٕ أکہِ وٕنہِ تہِ ہٮ۪کان دٔرِتھ بِلکُل تہِ کِہیٖنۍ نہٕ کھڑا۔ میٛٲنۍ غلطی کیٛاہ حظ چھِ آنٹی؟ بہٕ سٲلِم کٲم چھَس کَران، مگر اگر تۄہہِ گۄڈَے آسِوٕ ووٚنمُت زِ کٲم ختم کٔرِتھ ییٖزِ مےٚ کھۄرَن دِزِ مےٚ مۄٹھ تہٕ بہٕ حظ یِمہٕ ہا، بہٕ حظ یِمہٕ ہا۔ اَتَے بوزِ یُکُن بوزِ، مےٚ نِش مَے لاگہِ یہِ مۄکھٕر بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ ژےٚ ما چھی باسان، یہِ پیٚچَن چھِ مےٚ ییٚتہِ دِوان بَتہٕ پھوٚل، چاے دام، تہٕ یہِ چھِ مےٚ دِوان یَتھ گَرَس منٛز روزنہٕ، تہٕ أمِس چھِ شاید ماے یِوان۔ دٔے ناے، بہٕ کَڑٕ یِم لال زٕ مُلہٕ، بوٗزتھا؟ یِم زٕ ویٹھِ لال چھی تٔمِس ماجہِ ہِنٛدِ پٲٹھۍ، بوٗزتھا؟ سۄ موج تہِ ٲسٕے نہ یور یِوان تہٕ مہرٮ۪نہِ ہِنٛدِ پٲٹھۍ ٲسٕے ییٚتہِ بیٚہوان آسان۔ تٔمِس تہِ اوسُے نہٕ زَن کٲنٛسہِ ہُنٛد وٮ۪ژٲنی تہٕ ژےٚ تہِ چھُے نہٕ کٲنٛسہِ ہُنٛد وٮ۪ژٲنی، بوٗزتھٕ؟ مگر یہِ تھاو یاد زِ بہٕ چھَسے نہٕ موج ووج کینٛہہ، بہٕ چھَسے پیٚچَنۍ، بوٗزتھا؟ بہٕ ژھٕنَے أنٛدرَم زٕ کٔڑِتھ، بوٗزتھا؟ دۄہَے ییٚلہِ کٲم آسَکھ سپداوان، پَتہٕ ٲسۍ زِ مےٚ نِش یِوان، مےٚ ٲسۍ زِ دِوان کھۄرَن مۄٹھ۔ ژےٚ چھے پَیی زِ چانہِ پیٚچنہِ چھِ آسان تھٔچمٕژ بیٚہہ بیٚہہ، بوٗزتھٕ؟ ٹھیٖک حظ چھُ آنٹی جی، أزکی پٮ۪ٹھ یی نہٕ وَلہ بِلکُل تہِ شِکایت کِہیٖنۍ۔ بہٕ یُتھُے کٲم آسہٕ ختم کَران، بہٕ آسہٕ یِوان تُہٕنٛدِس کَمرَس منٛز تہٕ بہٕ حظ آسو دِوان تۄہہِ کھۄرَن مۄٹھ۔ مہ حظ ہیٚیِو ٹٮ۪نشَن، مگر آنٹی جی، بہٕ حظ چھَسو تۄہہِ اَکھ گُزٲرِش کَران، مےٚ حظ چھَم سۄ موج گُزریمٕژ۔ بَس تٔمِس مَتہٕ حظ ؤنۍ توم بِلکُل تہِ کِہیٖنۍ۔ تٔمۍ کیٛاہ حظ کوٚرنو؟ سۄ حظ چھِ بِچٲر پَنٕنۍ قبر کَڑان، تٔمۍ کیٛاہ کوٚرنو؟ اَدٕ میٛانہِ گوٚبرِ، دوٚپمَے، یہِ حظ چھُ ظٲلِم زمانہٕ، بوٗزتھا؟ ژٕ وٕچھ، چٲنۍسٕے یَتھ گَرَس منٛز چھِ ژےٚ نوکرَن ہِنٛدۍ پٲٹھۍ یِم یِوان پیش۔ یِمَن چھُنہٕ احساس کِہیٖنۍ زِ یِمَن ہُنٛد بوٚڑ بوے یُس زَن چھُ، سُہ چھُ ییٚمہِ گَرُک مٲلِک۔ پَزِ ہا یِمَن ییٚمہِ گَرٕ کِس زِٹھِس بٲے سٕنٛزِ کورِ سۭتۍ یِتھ کٲٹھۍ سلوٗک کَرُن؟ مگر اللہ تعالیٰ ہاے ہے یِمَن میٛانہِ کورِ حِساب، بوٗزتھا؟ ژٕ ماے بَر پَرواے کِہیٖنۍ تہِ۔ اللہ تعالیٰ ہاے چھُ تھوٚد تہٕ بوٚڑ۔ بہٕ ہاے بَچاوہَتھ ژٕ أمِس نِش، مگر ژےٚ ہاے چھے پَیی زِ مےٚ چھُم یِہوٚے ذٔریعہٕ کامہِ ہُنٛد۔ مےٚ ہاے چھِم پانَس گَرِ شُرۍ، تِم ہاے چھِم پالٕنۍ، اَوَے ہاے روٗزسَے بہٕ ژھۄپہٕ کٔرِتھ۔ مگر بہٕ ہاے چھُسَے ژےٚ وَنان، اللہ تعالیٰ ہاے کَرِ اَکہِ نَتہٕ اَکہِ دۄہ چون تہِ حِساب تہٕ یِمَن ہاے ہے حِساب، یِمَن ہے بدلہٕ۔ دوٚپمو حظ بوبا، دوٚپمو تُہۍ کیٛازِ چھِو ہاوان قسم؟ مےٚ چھَنہ پاے نَتہٕ سٲلِم کینٛہہ۔ دوٚپمو حظ، یَتھ گَرَس منٛز چھُ مےٚ یا تہِ باب صٲب تہٕ باب صٲبَس پَتہٕ تُہۍ، یِم مےٚ سۭتۍ محبت چھِ کَران تہٕ یِم مےٚ رَچھان چھِ۔ ؤلِو حظ، وۄنۍ حظ گوٚو ٹھیٖک، بہٕ حظ کَرٕ برداش، مگر مےٚ نہ حظ گژھٮ۪م نہٕ یہِ برداش بِلکُل تہِ کِہیٖنۍ زِ یِم واتَن میٛٲنِس مٲلِس تہٕ ماجہِ پٮ۪ٹھ۔ مےٚ حظ چھےٚ موج گُزریمٕژ، مول حظ چھُم بِچور، سُہ حظ چھُم بِستَرَس منٛز۔ پَیی نہ حظ چھَنہٕ زِ سُہ کر گُزرِ، تٔمۍ سُنٛد اَنٛد وقت کر آسہِ۔ مگر یِمَن پَزِ ہا تھوڑا بہت سونٛچُن۔ یِمَن حظ چھِنہٕ سونٛچان کِہیٖنۍ، یِم حظ چھِ اَسہِ بٔلۍ سَتاوان، دُکھ دِوان۔ مےٚ تہِ حظ چھُم وۄنۍ سٲلِم پٔشرومُت تٔتھۍ ذاتِ کریٖمَس۔ واے میٛانہِ خۄدا صٲبا، أمِس کورِ کٔرۍزِ پَنٕنۍ حفاظت۔ مےٚ باسان، أمِس روزِ نہٕ یَتھ گَرَس منٛز صحت ٹھیٖک بِلکُل تہِ کِہیٖنۍ نہٕ، یہِ گژھِ دۄہ کھۄتہٕ دۄہ پَتھٕے۔ یِم چھِ أمِس مٮ۪نٹَل ٹارچَر کَران، اِموشنَل ٹارچَر کَران۔ میٛانہِ خۄدا صٲبا، وۄنۍ تھٲیزٮ۪ن یہِ پنٛنِسٕے حفظ و امانَس منٛز۔ پنٛنے حفاظت کٔرزِ أمِس کورِ۔ آسٮ۪س بِچارِ پنٕنۍ موج، سۄ رچھہس۔ مول سُہ چھُس بِچار بٮ۪مار، سُہ کیٛاہ ہیٚکٮ۪س کٔرِتھ؟ مگر ٲخٕر ونان چھِنہ، موج چھِ ٲخٕر موجی آسان۔ پننِس مٲلِس ماجہِ بغٲر چھُنہٕ یتھ دُنیاہس منٛز آسان کٕہٕنۍ تہِ اللہ تعالیٰ ہس سوا۔ باقٕے چھِ سٲری آسان مطلبٕکۍ تہٕ پنٕنۍ پنٕنۍ کٲم کڑان یتھ دُنیاہس منٛز۔ بیٚیِس کران استعمال، بیٚیہِ سُنٛد احساس چھُکھ نہٕ گژھان کِہیٖنۍ۔ دِل تہِ چھُکھ مۄردٕ گوٚمُت۔ کیٛاہ کرو یتھ دُنیاہس؟ یہِ چھُ تاوَن زد دُنیا یُتھُے۔ دوٚپمو حض، دوٚپمو، یہِ سایما جان چھا ٹھیٖک پٲٹھی؟ بتہٕ پھوٚلا کھیوٚنا؟ سۄ کتہِ چھِ؟ سۄ ژاییا شۄنٛگنہِ؟ دوٚپُس، مہ پَر وۄنۍ زیادٕ، تو نیر کر وۄنۍ آرام گنٹہٕ کھنٛڈ۔ بوٗزوا؟ سۄ تہِ چھِ زیادٕ تھٔچمٕژ پٮ۪ٹھٕ۔ آسہِ ہس موج تھوڑا ماے محبت دی ہس۔ مگر کیٛاہ وَنو تۄہہِ بہٕ، مےٚ چھُم أمِس سایما جانُن واریاہ زیادٕ پھیران۔ دَپمو حض بٲے جان، دَپمو مہ سونٛچو یوٗتاہ۔ یِتھ کٲٹھۍ مےٚ پنٕنۍ شُرۍ تہٕ تِتھ کٲٹھۍ چھَم سۄ سایما جان تہِ۔ تُہۍ کیٛازِ چھِو یوٗتاہ ٹٮ۪نشن ہٮ۪وان؟ اہن حض، سۄ ژاے اندر، سۄ ژاے اندر۔ أکیٛاہ ٲس وٕنی مے نِش بِہِتھ۔ مےٚ دوٚپمَس، دوٚپمَس، "نیر کر وۄنۍ آرام تہٕ نیر وۄنۍ گوٚو ٹھیٖک، وۄنۍ پَرَکھ صُبحن۔" تٔمِس تہِ چھُنہ گۄڈٕ شوق واریاہ زیادٕ پَرنُک، تۄہہِ پَیی چھو۔ واے میانہِ خۄدا صٲبا، اکھ کٔر مےٚ صُبحٲے پٮ۪ٹھ سٲلِم کٲم یۄتھٕے أسۍ أمۍ پیٚچنہِ ؤنۍ مےٚ۔ تَمہِ پَتہٕ گٔیَس آرام کرنہٕ تہٕ دوٚپُن، "ژٕ چھَکھ بیٚہوان، صرف چھَکھ آسان بیٚہوان، بیٚیہِ وٲژٕم ماجہِ پٮ۪ٹھ۔" میانہِ خۄدا صٲبا، وۄنۍ ٲسٕس أمِس کھۄرن دِوان مۄٹھ تہٕ وۄنۍ کٔڑنَس نٮ۪بر، دوٚپُن، "نیر، نیر، روز راتَس یَتھ شِنَس منٛز، آز مہٕ بیٚہہ أنٛدرٕ کَنہِ کِہیٖنۍ۔" دوٚپُن، "ژےٚ چھے زیادٕ بیٚہماے ژامٕژ۔" دیُتنم سزا میانہِ خۄدا صٲبا۔ وۄنۍ کیٛاہ کرٕ بہٕ میانہِ خۄدا صٲبا؟ وۄنۍ چھِ میٲنۍ زندگی ژےٚ حوالہٕ۔ میانہِ خۄدا صٲبا، وۄنۍ یا دِ نہِ مےٚ توٗرۍ پننہِ ماجہِ نِش، یا تہِ میانہِ خۄدا صٲبا کینٛہہ کر رُت پہمتھ میانہِ زندگی منٛز۔